ولی گوٚو دوس۔ تُہۍ کیٛاہ چھِو وَنان مددگار؟ بہٕ زَن کَرٕ ہا تھوڑا اَتھ تشریح، ولی چھُ دوس۔ تُہۍ وٕچھِو، یِمو ترجم لیوٗکھ حدیثن یا یِمو قرآنس ترجم لیوٗکھ، ییٚتٮ۪س تہِ ولی الفاظ آو، اَڑیو لیوٗکھ سیوٚدُے ولی معنی دوس، اَڑیو لیوٗکھ قرب، نزدیٖک۔ مگر اعلیٰ حضرت محدث بریلوی الشاہ امام احمد رضا خان رحمتہ اللہ تعالیٰ لیوٗکھ سیوٚدُے، دوٚپُن مددگار۔ تِکیٛازِ اگر تُہۍ عربی ڈکشنری کھوٗلِو، اتھ ؤلیَس چھِ واریاہ معنی نیران۔ اکھ معنی چھُ اتھ دوس تہِ، اکھ معنی چھُ اتھ قرب تہِ، اکھ معنی چھُ اتھ مددگار تہِ۔ اتھ چھِ واریاہ معنی۔ وۄنۍ چھُ آیت کہِ اعتبار یِوان معنی فِکس کرُن۔ اگر وۄنۍ کانٛہہ چھُ لیوٗکھمُت دوس، اصل چھُ سُہ تہِ مددگار۔ مثال، اگر مےٚ چھُ کانٛہہ دوس سیکٹریٹس منٛز، یہِ چھُ مُلٲزِم، یہِ چھُ آفیسر، پتہٕ سوزن بہٕ اسلام آباد پٮ۪ٹھ پنُن بوے یا پنُن بیٛاکھ رشتہٕ دار، تتہِ چھُے فلٲنی علی محمد دوس، سُہ چھُے مےٚ دوس، یعنی تٔمِس نِش گژھ، سُہ کری ژےٚ مدد۔ دوس تہِ چھُ دراصل آسان مددگار، چھا کِنہٕ نہٕ؟ نہ، یہِ چھا سارنٕے اتھ پٮ۪ٹھ مُشاہدٕ کِنہٕ نہٕ؟ دوس چھُ در حقیقت کیٛاہ آسان؟ مددگار۔ گوٚو، اگر دوس ونو، توتہِ چھُ یہِ مددگارٕے مان۔ یِتھَے کٔنۍ چھُ وۄنۍ قرب۔ قرب گوٚو نزدیٖک۔ یُس ساروی کھۄتہٕ زیادٕ نزدیٖک آسہِ، سُہ تہِ چھُ آسان مددگار۔ تُہۍ دٔپِو کِتھ کٔنۍ؟ ییٚتہِ چھِ اَسہِ امام صٲب۔ یہِ چھُ مےٚ وٕنکٮ۪ن ساروی کھۄتہٕ نزدیٖک۔ اللہ تعالیٰ بچٲیِن، اگر مےٚ کینٛہہ گژھِ، مےٚ کُس کرِ گۄڈٕ مدد؟ گرِکۍ، برادر، رشتہٕ دار، یار دور یِن، دوس یِن پتہٕ، مگر گۄڈٕنیُک مددگار چھُ مےٚ یِہوٚے، یُس مےٚ ساروی کھۄتہٕ نزدیٖک۔ گوٚو، ژٕ قرب ونتس تہٕ توتہِ چھُ مددگار، ژٕ دوس ونتس تہٕ توتہِ چھُ مددگار، ولی معنی گوٚو مددگار۔ اصل امِچ گوٗنٛج چھِ اعلیٰ حضرتن نٮ۪بر کٔرمٕژ، کور تھوٚد تُلِتھ، دوٚپُن، ولی گوٚو مددگار۔ اوے فرماوان نبی تاجدار صلی اللہ تعالیٰ علیہ وسلم، "وهو ولی کل مؤمن"، شاہِ ولایت چھُ پرٛٮ۪تھ کٲنٛسہِ مومنس مددگار۔ اوے چھِ أسۍ أمِس ونان مشکل کشا۔ اچھا، اچھا، سمجھ یِوان؟ اوے چھِ أسۍ أمِس ونان مشکل کشا، کیازِ یہِ ہیٚکہِ اَسہِ مدد کٔرِتھ، یہِ ہیٚکہِ اَسہِ مشکل آسان کٔرِتھ۔ أمِس چھُ خۄدایَن عنایت کٔرمٕژ، أمِس چھُ خۄدایَن ولایت عطا کٔرمٕژ، أمِس چھُ پروردگارن اختیار دیُتمُت۔ خبر کۭتیاہ واقعات چھِ تِم، ٹایمٕچ قلت مد نظر تھٲوِتھ ہٮ۪کو نہٕ تِم بیان کٔرِتھ کینٛہہ۔ مگر میانیو عزیزو، میانیو دوستو، یُتُے یوت نہٕ کینٛہہ، بلکہ شاہِ ولایت علی المرتضیٰ رضی اللہ تعالیٰ عنہ اوسمُت۔ بہٕ چھُس نہٕ تۄہہِ کٕہٕنۍ تہِ اجر اتھ منٛگان، بس صرف میانٮ۪ن اہلِ بیتن سۭتۍ کٔرِو محبت۔ شاباش، میانٮ۪ن اہلِ بیتن سۭتۍ کٔرِو۔ گوٚو، یہِ چھُ اَسہِ بوٚڑ احسان نبی کریم صلی اللہ تعالیٰ علیہ وسلم، ییٚمۍ اَسہِ دیٖن دیُت، یِہنٛدِ ذٔریعہٕ اَسہِ خۄدا میلیو۔ اَتھ چھُنہٕ کٕہٕنۍ بدلہٕ اَسہِ دیُن، بس صرف چھُ اَہنٛدٮ۪ن اہلِ بیتن سۭتۍ محبت کرُن۔ اوے چھِ لیکھان علماء، اہلِ بیتن ہُنٛد محبت چھُ اَسہِ پٮ۪ٹھ فرضِ عین۔ تہٕ نبی اکرم صلی اللہ تعالیٰ علیہ وسلمو تہِ کوٚر خطاب حجۃ الوداع، ییٚلہِ ٲخری حج کوٚر نبی پاک صلی اللہ علیہ وسلمو، تَمہِ ساتہٕ تہِ ووٚنُکھ پننٮ۪ن صحابن، دوٚپُکھ، اے لوٗکو، اکھ روایت چھِ، 124,000 صحابہ کبار ٲسۍ اَمہِ ساتہٕ جمع۔ زیادٕ ٲسیا کم ٲسیا؟ دوٚپُکھ، بابا ترٛاو تۄہہِ کُن زٕ نفیٖس چیٖز۔ اگر تۄہہِ مضبوٗطی سان یِمن دۄن چیٖزن تھپھ کوٚروٕ، تُہۍ گٔژھِو نہٕ زانٛہہ تہِ گُمراہ۔ نمبر 1 چھو کتاب اللہ، اللہ تعالیٰ سٕنٛز کتاب قرآن مقدس۔ دوٚیِم چھو میٲنۍ اولاد اہلِ بیت کرام، یعنی اہلِ بیت کرامن ہُنٛد دامن رٔٹِو، تُہۍ گٔژھِو نہٕ زانٛہہ تہِ گُمراہ۔ یِموٕے اہلِ بیتو منٛز چھُ شاہِ ولایت علی المرتضیٰ رضی اللہ تعالیٰ عنہ۔ اکہِ طرفہٕ چھُ یہِ رشتس منٛز نبی اکرم صلی اللہ تعالیٰ علیہ وسلمس پِتُر بوے۔ شاباش، کیٛاہ چھُس؟ پِتُر بوے۔ دوٚیمہِ طرفہٕ چھُ یہِ دامادِ رسول صلی اللہ تعالیٰ علیہ وسلم۔ ترٛیٚیمہِ طرفہٕ آو یہِ رچھنہٕ نبی پاکن صلی اللہ علیہ وسلم سٕنٛدِ پرورشی اندر۔ مازاگ چشمن، نظرن تل آو یہِ رچھنہٕ۔ یوٗت نسبت، یوٗت قربت چھُ شاہِ ولایت علی المرتضیٰ رضی اللہ تعالیٰ عنہ۔ اور أمِس چھُ علی ابن طالب چھُ أمِس ناو۔ اور کُنیت چھُ أمِس، وارٕ بوٗزِو، ابو تراب۔ یعنی حضرت شاہ ولایت علی المرتضیٰ رضی اللہ تعالیٰ عنہس چھُ نبی کریم صلی اللہ علیہ وسلمو یہِ لقب دیُتمُت۔ اور امہِ موٗجوٗب چھُ ابو تراب تہِ أمِس أسۍ ونان، امہِ چھِ أمِس شاہ ولایت تہِ ونان، کیازِ یہِ آو ولایتُک بادشاہ بناونہٕ۔ کۭتیاہ احادیث چھِ حضرت شاہ ولایت علی المرتضیٰ رضی اللہ تعالیٰ عنہ سٕنٛدِس بارس منٛز کُتُبِ احادیثن منٛز درج، تی چھنہٕ کٲنٛسی صحابیس متعلق۔ امہِ آیہِ اوس یہِ امہِ قٕسمُک جلیل القدر صحابی۔ بیٚیہِ اوس یہِ أمۍ سُنٛد ایمان اننٕچ حالت چھِ، کیازِ ییٚمہِ ساتہٕ ابو طالبس یہِ زاو تہٕ أمۍ سُنٛد لوڈ کم کرنہٕ خٲطرٕ روٚٹ نبی کریم صلی اللہ تعالیٰ علیہ وسلم یہِ پننہِ پرورشی اندر۔ اکھ وقت بنیو، ییٚلہِ نبی کریم صلی اللہ تعالیٰ علیہ وسلم نبوتُک اعلان تہِ کوٚر، فرماوان امہِ برونٛٹھ تہِ چھُ نبی کریم صلی اللہ تعالیٰ علیہ ییٚمہِ ساتہٕ ایمان اوس مسلمانن کھٔٹِتھ تھاونُک حکم، تِکیازِ امہِ ساتہٕ اوس کفارن ہُنٛد غلبہٕ، امہِ ساتہٕ اوس نہٕ بنان ننہِ وان اسلامٕچ کتھ کرٕنۍ، دعوت دِنۍ کینٛہہ۔ حضرت رسول اکرم صلی اللہ تعالیٰ علیہ وسلم حضرت ام المومنین خدیجۃ الکبریٰ رضی اللہ تعالیٰ عنہا، یِم چھِ نماز ادا کران۔ شاہ ولایت علی المرتضیٰ متعلق چھُ روایتن اندر درج، اکھ روایت چھِ یہِ اوس 8 وُہُر، اکھ روایت چھِ یہِ اوس 9 وُہُر، اکھ روایت چھِ یہِ اوس 10 وُہُر۔ زیادٕ پہمتھ چھُ ٲٹھن متعلق آمُت۔ فرماوان یہِ اوس لۄکٹُے بچہٕ، ییٚلہِ حجرے مبارکس منٛز ژاو، کیازِ پرورشی منٛز اوس یِہنٛدسٕے، أمۍ وٕچھ یِم نماز پران۔ اتی آو در خدمت نبی اکرم صلی اللہ تعالیٰ علیہ وسلم، عرض کوٚرُن، یا رسول اللہ صلی اللہ علیہ وسلم، تُہۍ کیٛاہ یہِ کران؟ تُہۍ کیٛاہ یہِ پران؟ نبی اکرم صلی اللہ تعالیٰ علیہ وسلم فرمووُس، أسۍ چھِ أکِس خدایہِ سٕنٛز عبادت کران، ییٚمِس پٮ۪ٹھ اَسہِ ایمان اوٚنمُت چھُ، أسۍ چھِ تٔمۍ سٕنٛزٕے نماز پران، تہنٛدِ رضا خٲطرٕ، تہنٛدِ خۄش کرنہٕ خٲطرٕ نماز پران۔ اے علی، ان ژٕ تہِ ایمان اور مانُن ژٕ تہِ سُہ پروردگار۔ ییٚلہِ نبی پاک صلی اللہ علیہ وسلم أمِس دعوت دِژ، أمۍ کوٚرنس عرض، بہٕ حض پرٛژھ گۄڈٕ پننِس بابہٕ صٲبس اتھ متعلق۔ مگر امہِ ساتہٕ اوٚن نہٕ أمۍ، یہِ اوس رٲژ ہُنٛد وقت، امہِ ساتہٕ اوٚن نہٕ أمۍ ایمان، مگر اللہ تعالیٰ ہن اوس أہنٛدِس دِلہِ مبارکس منٛز ایمان نقش کوٚرمُت۔ مٲلِس دوٚپُن، پرٛژھٕ بہٕ۔ مگر صبحن پتہٕ ییٚلہِ گوٚو، شاہ ولایت آو خدمتس اندر۔ در خدمت رسول اکرم صلی اللہ تعالیٰ علیہ وسلم عرض کوٚرُن، یا رسول اللہ، مےٚ پرنٲیِو حض کلمہٕ، بہٕ حض انہٕ ایمان۔ بنیو شاہ ولایت نو عمر، یِم چھِ نوجوان لۄکٕٹۍ بچہٕ، تِمو منٛز چھُ ایمان گۄڈٕ اوٚنمُت حضرت علی المرتضیٰ رضی اللہ تعالیٰ عنہ۔ اور أمِس کوتاہ شرف میلیو پتہٕ، نبی اکرم صلی اللہ تعالیٰ علیہ وسلمو کۭتیاہ احادیث چھِ حضرت شاہ ولایتس متعلق بیان کوٚرمُت۔ اکھ حدیث چھُ طبرانی شریفس اندر، حضرت ام سلمہ کران روایت، عن ام سلمة رضی اللہ تعالیٰ عنہا قالت قال رسول الله صلى الله تعالى عليه وسلم۔ حضرت ام سلمہ کرن بیان، فرمو رسول کریم صلی اللہ تعالیٰ علیہ وسلم، من احب علیا، ییٚمۍ شاہ ولایت علی المرتضیٰ سۭتۍ محبت کوٚر، فقد احبنی، بے شک کوٚر تٔمۍ نبی تاجدارس سۭتۍ محبت۔ شاہ ولایتس میلیو یوٗت درجہ، شاہ ولایتس میلیو یوٗت ویلیو۔ حضورو فرمو، ییٚمۍ أمِس سۭتۍ محبت کوٚر، دراصل کوٚر تٔمۍ نبی تاجدارس سۭتۍ محبت۔ فرمو، ومن احبنی، ییٚمۍ مےٚ سۭتۍ محبت کوٚر، ییٚمۍ مےٚ سۭتۍ محبت تھوو، فقد احب اللہ، بے شک تھوو تٔمۍ خدایس سۭتۍ محبت۔ وٕچھِو، رز کِتھ کٲٹھۍ چھِ پکان، لٲن کِتھ کٲٹھۍ چھِ پکان، سلسلہٕ کِتھ کٲٹھۍ چھُ پکان۔ کتھ چھا سمجھ یِوان؟ ییٚمۍ مےٚ سۭتۍ شاہ ولایتس سۭتۍ تھوو محبت، تٔمۍ تھوو دراصل مےٚ نبی تاجدارس سۭتۍ محبت۔ ییٚمۍ مےٚ سۭتۍ تھوو محبت، تٔمۍ تھوو دراصل خۄدا صٲبس سۭتۍ محبت۔ گوٚو شاہ ولایت سُنٛد محبت، رسول کریم سُنٛد محبت، رسول کریم صلی اللہ تعالیٰ علیہ وسلم سُنٛد محبت، اللہ تعالیٰ سُنٛد محبت۔ کتھ چھا سمجھ یِوان؟ اوے چھِ لیکھان، اللہ وول بنہِ نہٕ توٚتام کانٛہہ، خۄدا وول بنہِ نہٕ توٚتام کانٛہہ، یوٚت کال نہٕ گۄڈٕ سُہ محمد وول بنہِ۔ کتھ چھا سمجھ یِوان؟ یوٚت کال نہٕ سُہ محمد وول تہِ بنہِ نہٕ توٚتام کانٛہہ، یوٚت کال نہٕ سُہ اہلِ بیتن سۭتۍ محبت کرِ، اہلِ بیتن ٹوٹھ تھایہِ۔ گوٚو یہِ چھُ اصوٗل، یہِ چھُ دستوٗر۔ کیازِ اَسہِ ییٚلہِ نبی تاجدارس سۭتۍ محبت آسہِ، اَسہِ گژھِ نبی پاکن ہٕنٛدۍ اولادن سۭتۍ تہِ محبت آسُن، اہلِ بیتن سۭتۍ تہِ محبت آسُن۔ اَسہِ گژھِ نبی تاجدار سٕنٛدٮ۪ن صحابن سۭتۍ تہِ محبت آسُن۔ یِم تہِ نبی کریمس سۭتۍ محبت چھِ کران، یِم تہِ تِمن سۭتۍ نسبت چھِ تھاوان۔ پتہٕ چھِ اُمہِ سلمہ کران بیان روایت، امہِ پتہٕ فرمو نبی کریم صلی اللہ تعالیٰ وسلم، فرمو، "ومن ابغض علیا"، ییٚمہِ شاہ ولایت علی المرتضیٰ سۭتۍ بغض تھوو، عداوت تھوو، "فقد ابغضنی"، تٔمی تھوو بے شک مےٚ نبی تاجدارس سۭتۍ بغض تہٕ عداوت۔ ییٚمۍ شاہ ولایتس سۭتۍ بغض تھوو، علی المرتضیٰ سۭتۍ بغض تھوو، فرماوان تٔمۍ تھوو مےٚ سۭتۍ بغض۔ "ومن ابغضنی"، ییٚمہِ شخصن مےٚ سۭتۍ بغض تھوو، عداوت تھوو، "فقد ابغض اللہ"، تٔمۍ تھوو خۄدایس سۭتۍ بغض، تٔمۍ تھوو خۄدایس سۭتۍ عداوت۔ ییٚمۍ مےٚ سۭتۍ تھوو بغض، تٔمۍ تھوو خۄدا صٲبس سۭتۍ بغض۔ کتھ چھا سمجھ یِوان؟ ییٚمۍ میٲنِس شاہ ولایتس سۭتۍ بغض تھوو، تٔمۍ تھوو مےٚ سۭتۍ بغض۔ ییٚمۍ مےٚ سۭتۍ بغض تھوو، عداوت تھوو، تٔمۍ تھوو خۄدا صٲبس سۭتۍ۔ یِہوٚے چھِ گژھان پرابلم اڑٮ۪ن جوانن، اڑٮ۪ن مولوین، اڑٮ۪ن مسلمانن۔ یِم چھِ خۄدا صٲبس خۄش کرنہٕ خٲطرٕ اولیاہن، انبیاہن مخالفت کران، بُرٕ بلہٕ ونان، عداوت تھاوان تِہنٛد۔ یِمن چھُ پننہِ جایہِ آسان گُمان، اسہِ ونہِ خۄدا صٲب شاباش۔ اگر توٚرمُت چھُ یہِ کائناتس منٛز توحید فکرِ، سُہ چھُ چشوٹس کوٚرمُت۔ ژٕ چھُکھ نہٕ مےٚ ورٲے مانان، ژٕ چھُکھ نہٕ مےٚ ورٲے کران محبت کٲنٛسہِ، اور ژٕ چھُکھ یِمن خۄداے سٕنٛدٮ۪ن ٹاٹھٮ۪ن بالکل یِمن چھُکھ ژٕ یہِ ہسا یہِ شان گِراونٕچ کوٗشِش کران۔ ژےٚ چھُے پَے شاید گژھٮ۪م رۄب خۄش۔ بہٕ پاو تِمن مولوین، تِمن مفتین، سوشل میڈیاہس پٮ۪ٹھ یِم از بک بک تہٕ ووٗر شُرۍ ونان چھِ آسان اولیاہن خلاف، سٲنِس نبی تاجدارس خلاف، تِمن پاو بہٕ یاد ہتو۔ چانہِ کھۄتہٕ برونٛٹھ ترٛایاو اتھ فرقس سنگِ بُنیاد ابلیسن۔ یِتھِس توحیدس ترٛایاے سنگِ بُنیاد کٔمۍ؟ ابلیسن۔ ژٕ کھول قرآن، ژٕ کھول روایات، ژٕ کھول تفسیر، ژٕ وٕچھ ابلیسس کیٛاہ میلیو پٮ۪ٹھٕ جواب۔ سُے جواب رٹ تہٕ ژٕ پننہِ خٲطرٕ۔ یُتھ نہٕ اتھ خوشی منٛز روزکھ، بہٕ کرٕ شاہ ہمدانس مخالفت، بہٕ کرٕ غریب نوازس مخالفت، بہٕ کرٕ شیخ العالمس مخالفت، بہٕ کرٕ نبی تاجدارس لُکن منٛز، ہے، یہِ چھُ بشر، أمِس چھُنہٕ کانٛہہ اختیارٕے۔ ہے، تُہۍ چھِو یِمن بزرگن، اولیاہن منٛگان، یِمن چھُنہٕ کانٛہہ اختیارٕے۔ یِنہٕ خیال آسہِ یہِ کہِ مےٚ گژھِ اتھ پٮ۪ٹھ خۄدا خۄش، گژھ عزازیلس پرٛژھ، دپُس، ژےٚ کیٛاہ کرِ اتھ؟ چٲنۍ چھنہٕ کتھاے، تو کس کھیت کی مولی ہو؟ ییٚتہِ اوس عزازیل 6 کروڑن ؤرین کران عبادت۔ کۭتِس؟ یہِ چھُنہٕ جوک کینٛہہ، not a joke, یہِ چھُنہٕ جوک کینٛہہ۔ 6 کروڑ چھُنہٕ وننہٕ سۭتۍ کینٛہہ۔ 6 کروڑن ؤرین کٔرٕن عبادت۔ رویہِ زٔمیٖنس منٛز چھنہٕ سۄ کانٛہہ جاے ییٚتہِ نہٕ عزازیلن سجدٕ ترٛوو، ییٚتہِ نہٕ عزازیلن خۄداے سٕنٛدِس بارگاہس منٛز سجدٕ ترٛوو۔ علم کوتاہ اوسُس؟ علمُک لۄپُن اوس لۄپُن۔ اور أمِس ٲسۍ ونان معلم الملائکہ، ملائکن اوس یہِ سبق ونان، ملائکن اوس یہِ واز پران، ملائکن اوس یہِ تبلیغ دِوان۔ پتہٕ کیٛاہ ونیس خۄدا صٲب؟ سارنٕے ملکن ووٚنُن، دوٚپنکھ، بہٕ ہا بناو زٔمیٖنس پٮ۪ٹھ پنُن خلیفہٕ۔ شاباش، بہٕ بناو زٔمیٖنس پٮ۪ٹھ پنُن خلیفہٕ، پنُن دوست۔ خۄدایس گٔے مرضی، رۄب سٕنٛدِ مرضی برونٛٹھ کنہِ چلہِ نہٕ بندن ہُنٛد اعتراض۔ بوٗزِو، تُہۍ چھِو سٲری زانان، سورہ بقرہس منٛز چھُ رۄبن اَمِچ ذِکِر کٔرمٕژ۔ خۄدایس ووٚن ملکو، ہتہٕ حض، ژٕ بناوہے نا سُہ، یُس فتنہٕ تُلہِ، خوٗن ریزی کرِ، لڑایہِ کرِ، دنگہٕ فساد کرِ۔ أسۍ چھِنا چٲنۍ پٲکی بیان کرنس کٲفی، چٲنۍ تسبیح بیان کرنس کٲفی؟ پروردگارن کیٛاہ ووٚنکھ؟ اے ملکو، یہِ بہٕ چھُس زانان، تہِ چھِو نہٕ تُہۍ زانان۔ یعنی یہِ مےٚ خبر چھُ رۄبس، تہِ چھو نہٕ تۄہہِ خبر۔ کتھ چھا سمجھ یِوان؟ اللہ تعالیٰ ہن کٔرنکھ آزمٲیش۔ کیٛاہ یِمو سمجھ نا، یِتھ کٔنۍ أزِکۍ مولوی چھِ فیس بُکس پٮ۪ٹھ کھٔسِتھ یِمن اولیاہن ہیوٚر پنُن پان، یِتھ کٔنۍ اوترٕ ووٚن أکۍ، چھُ تران فِکرِ، گۄڈٕ کتہِ چھِ یِم سٮ۪کھ بُبٮ۪ن ہٕنٛدۍ پٲٹھۍ پھٹان فیس بُکس پٮ۪ٹھ؟ نہ چھُ آسان یِمن کُنہِ علمی کانٛہہ لیول، نہ چھُ آسان یِمو کُنہِ جایہِ پوٚرمُت۔ پنُن پیج فالو کرنہٕ خٲطرٕ چھِ لُکن بیکلاوان۔ کھوٚت اکھ کُس تام، دوٚپُن، ہے، اگر پوٚز بوٗزِو، آز چھُ مےٚ دستگیٖر صٲبنہِ کھۄتہٕ زیادٕ طاقت۔ انا للہ و انا الیہ راجعون۔ تُہۍ وٕچھِو، وٕنکٮ۪ن کمہِ آیہِ چھِ سانٮ۪ن ؤلین خلاف یِوان سٲزشہِ کرنہٕ؟ تصور کیٛاہ چھُ یِوان دِنہٕ؟ اور یِتھے کٔنۍ توجہ سان بوٗزِو، اللہ تعالیٰ ہن کوٚرنکھ آزمٲیش ملکن، عامن ہُنٛد چھنہٕ کتھے، دوٚپُن آزماوہو۔ اللہ تعالیٰ ہن ہیٚچھنوو آدم علیہ السلام علم۔ رۄب دپان، مےٚ ہیٚچھنوو یہِ تمام چیٖزن ہُنٛد علم۔ چھُنہ قرآنِ مجیدس؟ اتھ چھِ لیکھان مفسر دپان، 7 لچھ زبٲنۍ ہیٚچھنوو۔ زبٲنی یوت کینٛہہ، تمام چیٖزن ہُنٛد ناو۔ کیٛازِ؟ رۄبٕے چھُ دِوان۔ أسۍ تہِ چھِ ونان، یِمن ؤلین دیُت خۄداین۔ عظمت دِژٕکھ کٔمۍ؟ تھزر کٔمۍ دیُتُکھ؟ شان کٔمۍ دیُتُکھ؟ اختیار کٔمۍ دیُتُکھ؟ ییٚلہِ خۄداینٕے دیُتُکھ، کتھ چھا سمجھ یِوان؟ مۄکلیو شرک، کفر، فتوا، یہِ مۄکلیو سورُے۔ کیٛازِ؟ أسۍ چھِ دپان، خالق چھُ خۄدا، مٲلِک چھُ خۄدا۔ خۄدا ییٚمِس خۄش چھُ گژھان، تٔمِس چھُ بناوان۔ دیُتُس خۄداین۔ آدم علیہ السلامس تہِ دیُت خۄداین۔ پروردگارن کٔر آزمٲیش ملکن، پتہٕ دوٚپنکھ، یِم ناو آدم علیہ السلام ہیٚچھنووُن، یِم کٔرِن ملکن پیش۔ مطلب اوس، اگر تُہۍ ونان چھِو، یہِ کتھ بنووتھن، أسی چھِ، اگر تُہۍ پان چھِو سمجھان امہِ کھۄتہٕ اعلیٰ، ؤلِو ؤنِو یِمن چیٖزن ہُنٛد ناو۔ ملک ؤتھِتھ دوٚپُس، رۄبا، اسہِ چھے نہٕ خبر، اسہِ چھے تِژٕے خبر، یوٗت ژےٚ عطا کوٚرُتھ۔ پروردگارن تُل یِمے ناو، کٔرِن آدم علیہ السلامس پیش۔ آدم علیہ السلامن نیوٗ ٹِپ آف ٹنگ پٔرِتھ، أمۍ نیوٗ روٲنی پٔرِتھ، کیٛازِ رۄبن اوسُس نا عطا کوٚرمُت۔ خۄدایَن دوٚپ ملکن، مےٚ وَنیٛاو مےٚ نہ یہِ، بہٕ چھُس زانان، تہِ چھِو نہٕ تُہۍ زانان، بہٕ چھُس ظٲہِر تہِ زانان، چھُپِتھ تہِ زانان۔ کتھ چھا سمجھ یِوان؟ امہِ پتہٕ یۄس رۄبن أمِس آدم علیہ السلامس امہِ کھۄتہٕ تھوٚد تھزر دیُت، ملکن دیُتُن ہٲوِتھ، دوٚپنکھ، سارنٕے ملکن کٔرِو وۄنۍ میٲنِس ییٚمِس آدمس سجدٕ۔ یہِ اوس نہٕ عبادتُک سجدٕ، شاباش، یہِ اوس تعظیٖمُک سجدٕ۔ کیٛازِ عبادتُک سجدٕ چھُنہٕ خۄدایس ورٲے جٲیز، نہ نبیَس، نہ ؤلِیَس۔ الحمدللہ، یہِ چھِ أسۍ اہل سنہ والجماعت تہِ مانان۔ بہٕ چھُس ہر کُنہِ جایہِ ونان، اسہِ اہل سنہ والجماعت، یِم أسۍ کٔشیٖرِ منٛز مشہوٗر چھِ اہل اعتقاد، خۄش اعتقاد، اسہِ نِیِو بینڈ سازن پٮ۪ٹھ، سانٮ۪ن دِلن ترٲیِو چیٖر، پتہٕ وٕچھِو سٲنِس دِلس منٛز چھا اکوے خۄدا کِنہٕ نہٕ۔ کتھ چھا سمجھ یِوان؟ اسہِ کٔرِو ایکس رے کاپی نِیِو، اسہِ کٔرِو الٹرا ساؤنڈ مشین تل نِیِو، سٲنِس دِلس تُلِو بالکل کاپی اکھ، پتہٕ وٕچھِو اتہِ چھا خۄدایس ورٲے اسہِ مونمُت کانٛہہ پنُن خۄدا۔ أسۍ اگر یِمن سۭتۍ محبت تہِ چھِ کران، یِمن تہِ چھِ أسۍ رۄبہٕ سٕنٛدِ محبتٕے کران۔ یِم چھِ رۄبہٕ سٕنٛدۍ ٹٲٹھۍ۔ یِہوٚے رِشتہٕ چھُ اَسہِ یِمن سۭتۍ۔ شاباش، یِہوٚے رِشتہٕ چھُ یِمن۔ وۄنۍ گوٚو، خۄدایَن دیُت سٲنِس نبی کریٖمَس ساروی کھۄتہٕ زیادٕ تھزر۔ سارنٕے نبیَن کھۄتہٕ کوٚر مےٚ زیادٕ محبت۔ یِہوٚے چھُ وجہ، أسۍ تہِ چھِ کران زیادٕ محبت تٔمِس۔ نتہٕ چھِ أسۍ تہِ أکسٕے خۄدایَس مانان۔ تی چھِ حض پوٚز؟ دٔپِو، بے شک اَسہِ چھُ اَکوے خۄدا مون، مگر أسۍ چھِ وَنان، بعد از خدا بزرگ تُہی، قصہ مختصر۔ خۄدایَس پتہٕ اگر کانٛہہ ہستی چھِ، سُہ چھُ رسول کریم صلی اللہ علیہ وسلم۔ خۄدایَس پتہٕ اگر کٲنٛسہِ تعریٖف شوٗبٮ۪ن، تہٕ شوٗبٮ۪ن رسول کریم۔ تہٕ اولیاہن چھِ پتہٕ أسۍ صحابن پتہٕ درجہٕ دِوان۔ گۄڈٕ چھِ انبیاء، انبیاء منٛز سردار رسول کریم، تمہِ پتہٕ چھِ صحابہٕ، صحابہٕ پتہٕ چھِ اولیاء۔ تہٕ یِمن دیُت خۄدا، یِتھے کٔنۍ دیُت خۄدا صٲبن یِمن حضرت آدم علیہ السلامس تھزر، یِم کرنٲیِن تعظیٖم۔ ساروٕے کوٚر تعظیٖمُک سجدٕ، الا ابلیس۔ اتہِ روٗز صرف عزازیل۔ أمۍ کوٚر نہٕ سجدٕ۔ پرٛژھِو قرآنس۔ سورہ بقرہس منٛز پرٛژھِو۔ خۄدا صٲبن دوٚپ، أمۍ دوٚپ، دوٚپُن، بہٕ بنووتھس نارس، یہِ بنووتھن میٚژِ۔ أمِس گوٚو تکبر، دوٚپُن، بہٕ کیٛازِ کرس سجدٕ؟ سورہ صادس پرٛژھِو۔ أمۍ دوٚپ، دوٚپُن، بہٕ چھُس أمہِ کھۄتہٕ بہتر، بہٕ کیٛازِ کرٕ أمِس سجدٕ؟ سورہ ہجرس پرٛژھِو، تتھ منٛز دپان رۄب، أمۍ ووٚن، دوٚپُن، بہٕ کرا بشرس سجدٕ۔ گوٚو، أمۍ زون یہِ آدم علیہ السلام پننہِ کھۄتہٕ کم تر۔ پروردگار عالمینن کیٛاہ کوٚرُس؟ خۄدا صٲبن کوٚرُس نہٕ، نتہٕ کریاو نہٕ أمۍ سجدٕ۔ دپیاس نا، آے عزازیل، نسا، آز ٲس آزمٲیش ملکن، آز ٲس آزمٲیش ملکن، امتحان ملکن۔ وٕچھو، یِم کرِ نا مےٚ ورٲے کٲنٛسہِ سجدٕ، یِم کرِ نا مےٚ ورٲے کٲنٛسہِ تعظیٖم، یِم مانہِ نا مےٚ ورٲے کٲنٛسہِ۔ اتہِ ہسا ساروٕے منٛز کیٛاہ سا گوٚکھ ژٕے کامیاب، کیٛازِ ژےٚ مونُتھ نہٕ مےٚ ورٲے سجدٕ کرُن۔ اگر شیطانس آسہِ ہا پٮ۪ٹھٕ گوٚمُت ابلیسس ویری گُڈ، اگر رۄبن آسہِ ہا تٔمِس ووٚنمُت شاباش عزازیلو، اگر توٚرمُت چھُے توحیٖد فِکرِ، سُہ چھُے ژےٚ شوٹھس توٚرمُت، آز کرٕ ہا بہٕ تٔمِس مولوی صٲبس تہِ ویری گُڈ۔ آز ترٛاوہو أسۍ تِمن مالہٕ نٲلۍ نبا، اگر توٚرمُت چھُ توحیٖد، سُہ چھُو تۄہہِ شوٹھن فِکرِ توٚرمُت۔ مگر اتہِ چھُ واضح، تتہِ گوٚو نہٕ ویری گُڈ کینٛہہ، تتہِ گوٚو گیٹ آوُٹ۔ تتہِ دوٚپُس خۄداین، نکل جاؤ، میانہِ جنتہٕ منٛز نیر نٮ۪بر، فاخرج منہا فانک رجیم، نیر میانہِ جنتہٕ منٛز نٮ۪بر، ژٕ بنیوکھ رجیم، ژٕ بنیوکھ مردود، لعنتٕچ ژٲنٛگِج ترٛٲونس قیامتہٕ کِس صُبحس تام۔ سیوٚد پٲٹھۍ کرو کتھ۔ یِتھ کٔنۍ آز چھِ أسۍ وٕچھان ڈگری، آز چھِ أسۍ وٕچھان عہدٕ۔ أسۍ چھِ دپان، نہ حظ، یہِ کیٛاہ غلط ونیا؟ نہ حظ، یہِ چھُ بوٚڑ عٲلِم۔ نہ حظ، یہِ چھُ بوٚڑ مفتی۔ PhD، MA in عربی اینڈ فاضل اینڈ مفتی، کیٛاہ کورس چھُنہٕ کوٚرمُت؟ أسۍ چھِ وٕچھان تٔتھۍ۔ پتہٕ کیٛاہ ووٗر شوٗرۍ ونہِ، تتھ چھِنہٕ سنان۔ تیٚلہِ زن ونو خۄدا صٲبس، نہ حظ، عزازیٖلے چھُ بوٚڑ عٲلِم۔ نہ حظ، یہِ اوس ملکن واز پران، ملکن سبق ونان۔ عٲلِم تہِ اگر وٕچھون، 6 کروڑن ؤرین ٲسٕس عبادت۔ رۄبا، وۄنۍ زن مونُن نہٕ چون دوست، چٲنِس دوستس، چٲنِس خلیفس، چٲنِس ؤلِیس، چٲنِس نبیس کٔرٕن نہٕ تعظیٖم۔ ادٕ وۄنۍ کیٛاہ پرابلم گٔیے؟ ژٕ موننکھ، چٲنِس ماننس چھُنہٕ اِنکار، چانٮ۪ن سجدن چھُنہٕ اِنکار، چٲنِس محبتس چھُنہٕ اِنکار، چٲنِس توحیٖدس چھُنہٕ اِنکار، ژٕے موننکھ۔ وۄنۍ ہس نا، وۄنۍ ہس نا۔ مگر پروردگار عالمیٖنن ووٚنُس نہٕ یہِ کینٛہہ۔ پروردگارن کوٚر شیطانِ لعین پننہِ بارگاہس منٛز رد۔ قانوٗن کیٛاہ بنووُن؟ ییٚلہِ نہٕ ژٕ میون مانہِ ہے، شاباش، ییٚلہِ نہٕ ژٕ، تیٚلہِ چھُکھ نہٕ میون تہِ۔ اور یُس اتھ عقیدس منٛز ییٚمِس فالٹ یی، تٔمِس چھُ عملہِ ہُنٛد گرِڈ سٹیشن تہِ دزان، علمُک گرِڈ سٹیشن تہِ دزان۔ بہرحال، اسہِ پزِ پننہِ پننہِ آیہِ سارنٕے حضراتن۔ گۄڈٕ کتہِ چھِ؟ تہٕ سارنٕے حضراتن پزِ اسہِ وٕچھُن، کیازِ ییٚلہِ أسۍ اللہ تعالیٰ سٕنٛدٮ۪ن ٹاٹھٮ۪ن سۭتۍ چھِ محبت کران، ولی چھا، صحابی چھا، نبی چھا، أسۍ چھِ یِمن رضا، اللہ تعالیٰ سٕنٛز رضا۔ ییٚلہِ أسۍ یِمن محبت کرو، یہِ کٔمِس سۭتۍ چھُ محبت؟ یہِ چھُ خۄداے سٕنٛدِ سۭتۍ محبت۔ اس لیے میانیو عزیزو، میانیو دوستو، اسہِ پزِ نہٕ اولیاء کرامن ہٕنٛدِس شانس منٛز گُستٲخی کرٕنۍ۔ اسہِ پزِ نہٕ ولین ہٕنٛدِس شانس منٛز گُستٲخی کرٕنۍ، کیازِ امہِ سۭتۍ چھُ پروردگار ناراض۔ بوٗزِو، یہِ گوٚو اکھ ولین ہُنٛد شاہی ولایت، علی المرتضیٰ رضی اللہ تعالیٰ عنہ۔ نبی تاجدار فرماوان، ییٚمہِ شاہی ولایتس سۭتۍ محبت کوٚر، فقد احبنی، تٔمۍ کوٚر مےٚ سۭتۍ محبت، ومن احبنی فقد احب اللہ، ییٚمۍ مےٚ سۭتۍ محبت کوٚر، تٔمی کوٚر خۄدایس سۭتۍ محبت۔ فرموو، ومن ابغض علیا، ییٚمۍ شاہی ولایتس سۭتۍ بغض تھوو۔ شاہی ولایت چھُ ولین ہُنٛد سردار، شاہی ولایت چھُ ولین ہُنٛد بادشاہ، شاہی ولایت چھُ ولین ہُنٛد بادشاہ۔ شاہی نبی پاکن فرموو، ییٚمۍ شاہی ولایتس سۭتۍ بغض تھوو، فقد ابغضنی، تٔمۍ تھوو مےٚ سۭتۍ بغض، ومن ابغضنی فقد ابغض اللہ، تٔمۍ تھوو خۄدایس سۭتۍ بغض۔ گوٚو اَتہِ کیٛاہ ننیو؟ ؤلین سۭتۍ محبت، خدایس سۭتۍ، نبی کریمس سۭتۍ محبت، نبی کریمس سۭتۍ محبت، خدایس سۭتۍ محبت، ؤلین سۭتۍ بغض، شاہی ولایتس سۭتۍ بغض، نبی تاجدارس سۭتۍ بغض، اور نبی پاکس سُنٛد بغض، خدایس سۭتۍ بغض۔ یِتھے کٔنۍ چھُ میانیو عزیزو، میانیو دوستو، شاہی ولایت علی المرتضیٰ رضی اللہ تعالیٰ عنہس کُس درجہٕ دیُت سٲنۍ نبی کریم صلی اللہ علیہ وسلم؟ بلکہ قسم با خدا، حدیث شریفس منٛز آمُت درج، حدیث شریفس منٛز چھُ، یہِ چھُ امام ترمذی رحمۃ اللہ تعالیٰ ہن ترمذی شریفس منٛز یہِ حدیث شریف درج کوٚرمُت۔ اتھ چھُ راوی حضرت عمران بن حصین رضی اللہ تعالیٰ عنہ، تِمے کران بیان، ان رسول اللہ صلی اللہ تعالیٰ علیہ وسلم قال، حضرت علی المرتضیٰ رضی اللہ تعالیٰ عنہس متعلق فرماوان، شاہی ولایت علی المرتضیٰ رضی اللہ تعالیٰ عنہ سُنٛد درجہٕ کیٛاہ چھُ؟ نبی کریم صلی اللہ تعالیٰ علیہ وسلم فرماوان، دپان، ییٚمۍ شاہی ولایت چھُ مےٚ سۭتۍ، یعنی شاہی ولایت چھُ، علی مجھ سے ہے اور میں علی سے ہوں، شاہی ولایت چھُ مےٚ نِش اور تہٕ بہٕ چھُس علیس۔ یعنی شاہی ولایت، یہِ أمِس کوتاہ قرب چھُ مےٚ نزدیٖک، تُہۍ زٲنِو، یہِ چھُس بٕے۔ حضور فرماوان، یہِ چھُس بٕے۔ یعنی شاہی ولایت ژٕ، یہِ چھُس بٕے۔ تہٕ شاہی ولایت أمِس کٔرٕن پانس کُن نسبت۔ یہِ چھُ نبی کریم صلی اللہ تعالیٰ علیہ وسلم سٲنِس شاہی ولایتس بیان کران۔ وٕچھ کیٛاہ چھُ حدیث۔ فرماوان نبی کریم صلی اللہ علیہ وسلم، عن عمران بن حصین ان النبی صلی اللہ علیہ وسلم قال ان علیا منی وانا منہ، علی مجھ سے ہے اور میں علی سے ہوں، وہو ولی کل مؤمن، علی چھُ تمام مومنن مددگار۔ علی چھُ تمام مومنن، علی چھُس بہٕ، بہٕ چھُس علی، علی مجھ سے ہے، میں علی سے۔ وٕچھِو درجہٕ کیٛاہ دیُت مےٚ۔ کیٛاہ فرمووُن؟ دوٚپُن، علی چھُ وہو ولی کل مؤمن، یہِ چھُ تمام مومنن ولی۔ اتھ چھِ وۄنۍ لیکھان سٲنۍ علماء، یہِ ہسا چھُ تمام مومنن مددگار۔ أسۍ چھِ دپان، ہے، ولی گوٚو دوس، تُہۍ کیٛازِ چھِو ونان مددگار؟ بہٕ زن کرٕ تھوڑا اتھ تشریح، ولی چھُ دوس۔ تُہۍ وٕچھِو، یِمو ترجم لیوٗکھ حدیثن یا یِمو قرآنس ترجم لیوٗکھ، ییٚتٮ۪س تہِ ولی الفاظ آو، اڑیو لیوٗکھ سیوٚدُے ولی معنی دوس، اڑیو لیوٗکھ قرب، نزدیٖک۔ مگر اعلیٰ حضرت محدث بریلوی الشاہ امام احمد رضا خان رحمۃ اللہ تعالیٰ لیوٗکھ سیوٚدُے، دوٚپُن مددگار۔ تِکیٛازِ اگر تُہۍ عربی ڈکشنری کھوٗلِو، اتھ ؤلیس چھِ واریاہ معنی نیران۔ اکھ معنی چھُ اتھ دوس تہِ، اکھ معنی چھُ اتھ قرب تہِ، اکھ معنی چھُ اتھ مددگار تہِ۔ اتھ چھِ واریاہ معنی۔ وۄنۍ چھُ آیت کہِ اعتبار یِوان معنی فکس کرنہٕ۔ اگر وۄنۍ کانٛہہ چھُ لیوٗکھمُت دوس، اصل چھُ سُہ تہِ مددگار۔ مثال، اگر مےٚ چھُ کانٛہہ دوس سیکٹریٹس منٛز، یہِ چھُ مُلٲزِم، یہِ چھُ آفیسر، پتہٕ سوزن بہٕ اسلام آباد پٮ۪ٹھ پنُن بوے یا پنُن بیٛاکھ رشتہٕ دار، تتہِ چھُے فلٲنی علی محمد دوس، سُہ چھُے مےٚ دوس، یعنی تٔمِس نِش گژھ، سُہ کری ژےٚ مدد۔ دوس تہِ چھُ دراصل آسان مددگار، چھا کِنہٕ نہٕ؟ نہ، یہِ چھا سارنٕے اتھ پٮ۪ٹھ مُشاہدٕ کِنہٕ نہٕ؟ دوس چھُ در حقیقت کیٛاہ آسان؟ مددگار۔ گوٚو، اگر دوس ونو، توتہِ چھُے مددگارٕے مان۔ یِتھے کٔنۍ چھُ وۄنۍ قرب۔ قرب گوٚو نزدیٖک۔ یُس ساروی کھۄتہٕ زیادٕ نزدیٖک آسہِ، سُہ تہِ چھُ آسان مددگار۔ تُہۍ دٔپِو کِتھ کٔنۍ؟ ییٚتہِ چھِ اَسہِ امام صٲب۔ یہِ چھُ مےٚ وٕنکٮ۪ن ساروی کھۄتہٕ نزدیٖک۔ اللہ تعالیٰ بچٲیِن، اگر مےٚ کینٛہہ گژھِ، مےٚ کُس کرِ گۄڈٕ مدد؟ گرِکۍ، برادر، رشتہٕ دار، یار دور یِن، دوس یِن پتہٕ، مگر گۄڈٕنیُک مددگار چھُ مےٚ یِہوٚے، یُس مےٚ ساروی کھۄتہٕ نزدیٖک۔ گوٚو، ژٕ قرب ونتس تہٕ توتہِ چھُ مددگار، ژٕ دوس ونتس تہٕ توتہِ چھُ مددگار، ولی معنی گوٚو مددگار۔ اصل امِچ گوٗنٛج چھِ اعلیٰ حضرتن نٮ۪بر کٔرمٕژ، کور تھوٚد تُلِتھ، دوٚپُن، ولی گوٚو مددگار۔ اوے فرماوان نبی تاجدار صلی اللہ تعالیٰ علیہ وسلم، وہو ولی کل مؤمن، شاہِ ولایت چھُ پرٛٮ۪تھ کٲنٛسہِ مومنس مددگار۔ اوے چھِ أسۍ أمِس ونان مشکل کشا۔ کتھ چھا سمجھ یِوان؟ اوے چھِ أسۍ أمِس ونان مشکل کشا، کیازِ یہِ ہیٚکہِ اَسہِ مدد کٔرِتھ، یہِ ہیٚکہِ اَسہِ مشکل آسان کٔرِتھ۔ أمِس چھُ خداین عنایت کٔرمٕژ، أمِس چھُ خداین ولایت عطا کٔرمٕژ، أمِس چھُ پروردگارن اختیار دیُتمُت۔ خبر کۭتیاہ واقعات چھِ تِم، ٹایمٕچ قلت مد نظر تھٲوِتھ ہٮ۪کو نہٕ تِم بیان کٔرِتھ کینٛہہ۔ مگر میانیو عزیزو، میانیو دوستو، یُتُے یوت نہٕ کینٛہہ، بلکہ شاہ ولایت علی المرتضیٰ رضی اللہ تعالیٰ عنہس متعلق نبی تاجدارن بیاکھ حدیث کوٚرمُت بیان۔ عن زید بن ارقم رضی اللہ تعالیٰ عنہ، یِم کران روایت، ان النبی صلی اللہ تعالیٰ علیہ وسلم، بے شک فرمو رسول کریم صلی اللہ تعالیٰ علیہ وسلم، قال، تِمو فرمو، من کنت مولاہ فعلی مولاہ، ییٚمِس بہٕ چھُس مولا، تٔمِس چھُ شاہ ولایت تہِ مولا۔ فرموو، ییٚمِس بہٕ چھُس مولا، تٔمِس چھُ شاہ ولایت تہِ مولا۔ یہِ چھُ نبی تاجدار فرمان، مولہُک معنی تہِ چھُ مددگار۔ مولہُک معنی چھُ وٲلی، وٲلیُک معنی تہِ چھُ مددگار۔ ییٚمِس بہٕ چھُس وٲلی، ییٚمِس بہٕ چھُس کٲفی، ییٚمِس بہٕ چھُس مولا، تٔمِس چھُ شاہ ولایت تہِ مولا۔ گوٚو، اللہ تعالیٰ ہن دیُت نبی کریمس اختیار، یہِ ہیٚکہِ اُمتس مولا بٔنِتھ۔ شاباش، یہِ ہیٚکہِ اُمتس، تہٕ نبی تاجدارن دیُت شاہ ولایتس اختیار، یہِ ہیٚکہِ اُمتس مولا بٔنِتھ، مشکل کشا بٔنِتھ۔ وٕچھِو کیازِ؟ قرآنِ مقدسس منٛز چھُ واضح ثٲبت، أسۍ چھِ سورہ بقرہس منٛز ونان پروردگارس، انت مولانا فانصرنا علی القوم۔ أسۍ کٔمِس ونان مولا؟ مولا کُس چھُ؟ وٲلی کُس چھُ؟ أسۍ چھِنا ونان انت؟ چھِنا خۄدا صٲبس ونان، ژٕ حض چھُکھ سون مولا، ژٕ حض چھُکھ سون وٲلی، ژٕ حض چھُکھ سون مددگار۔ یہِ چھُ خۄدا صٲبُن صفت۔ شاباش، یہِ چھُ خۄدا صٲبُن صفت۔ گوٚو، وۄنۍ یُس یہِ صفت، یہِ دیُت خۄدا صٲبن پننٮ۪ن بندن۔ مثال، سٲری مکتبہ فکر چھِ لیکھان، مولانا فلٲنی صٲب، مولانا فلٲنی صٲب۔ لیکھان چھا؟ لیکھان چھا؟ اگر مولانا چھُ خۄدا صٲبُن صفت، چلو مون مےٚ، مشکل کشا چھُ خۄدا صٲبُن صفت، غریب نواز چھُ خۄدا صٲبُن صفت، غوث اعظم چھُ خۄدا صٲبُن صفت، دستگیر چھُ خۄدا صٲبُن صفت، یہِ مون مےٚ۔ مگر مےٚ ؤنۍ تو اکھ کتھ، یِمن ؤلین تہٕ نبین ہُنٛد بۄگُج چھُنہ صاف ننان کٔمِس کٔمِس چھُ۔ یِم صفت خۄدایَن اَسہِ دِتۍ، تِم چھِ أسۍ اَصٕل پٲٹھۍ استعمال کران۔ یِم صفت رۄبَن پننٮ۪ن ؤلین کٔرۍ عطا، تِم چھِنہٕ ماننہٕ خٲطرٕ تیار۔ سُہ چھُ باسان اَسہِ ژُوَتٮ۪ن، دُوَتٮ۪ن، ترٛوَتٮ۪ن پٮ۪ٹھ شرک۔ ہُہَن چھُنہٕ باسان شرک، پانَس چھِ لیکھان مولانا۔ بہٕ دَپَس، ہیو، مولا چھُ خۄدا صٲبُن صفت، ژٕ کِتھ کٔنۍ چھُکھ تیٚلہِ لیکھان مولانا؟ ژٕ کِتھ کٔنۍ چھُکھ وَنان؟ نہ حض، یہِ کوٚر نا خۄدا صٲبَن اَسہِ عطا۔ بہٕ چھُس دَپان، اَہَن، غریٖب نواز کوٚر نا خۄدا صٲبَن سٲنِس خواجہ محی الدین چشتیَس عطا۔ غوث اعظم کوٚر نا خۄدا صٲبَن سٲنِس عبدالقادر جیلانیَس عطا۔ مشکل کشا کوٚر نا خۄدا صٲبَن سٲنِس شاہ ولایتَس عطا۔ یہِ چھُو حض کَتھ سمجھان؟ وٕچھ حض، یِم چھِنہٕ سمجھان کینٛہہ، مگر اَسہِ تَگان چھُ پَتہٕ سمجھاوُن دلایلو سۭتۍ۔ پَتہٕ سمجھِ نہٕ کانٛہہ، تٔمِس چھِ جٲہِل وَنان۔ شاباش، تٔمِس چھِ جٲہِلَس نِش ووٚن قرآنَن، تٔمِس نِش گژھِ ژَلُن، تٔمِس گژھِ تھاوٕنۍ سلام۔ سُہ گوٚو سیوٚدُے موشہِ گُلکوز بَرُن، جٲہِل سمجھاوُن۔ کَتھ چھےٚ سمجھ یِوان؟ یہِ گوٚو سیوٚدُے مۄختہٕ چھَکُن۔ کٕمَن؟ کۄکرَن یا کۄکرٮ۪ن، یُس کانٛہہ جٲہِل سمجھاوُن۔ جٲہِلَس کیٛاہ سمجھاوُن؟ اہن حض، ییٚتہِ ٲسۍ وَنان ابو جہلس ابو الحکم، حکمتُک بادشاہ۔ مگر ییٚلہِ تٔمِس کَتھ اوس نبی کریم سمجھاوان، تٔمِس اوس نہٕ یَتھ کھوپڑی منٛز وسان، کلہِ ہیٚرِ منٛز وسان، تٔمِس اوس نہٕ فِکرِ تران۔ حضوٗرو فرموو، تُہۍ کیٛازِ أمِس ابو جہل، ابو حکم وَنان؟ تُہۍ دٔپِو أمِس ابو جہل، یہِ چھُ جہلیتُک باب۔ یہِ چھُنہٕ ہوٚمیُک حکمُک باب کینٛہہ، یہِ چھُ جہلیتُک باب۔ تِتھَے کٔنۍ یُس نہٕ سمجھِ، ییٚمِس نہٕ یہِ سمجھ یِیہِ، خۄدا صٲبَس چھِ صفت کینٛہہ، رۄب چھُنہٕ یہِ أڑۍ صفت، خاص صفت بندن منٛز تقسیٖم کران کینٛہہ، سُہ گوٚو معبوٗد آسنُک صفت۔ خۄدا صٲب چھُنہٕ یہِ کٲنٛسہِ کران تقسیٖم کینٛہہ۔ پروردگارس چھِ کینٛہہ صفت، تٔمۍ چھُ پانے پننٮ۪ن بندن دِتۍ۔ مثال، خداوند قدوسن فرمو سورہ دہر، اتھ منٛز پٔرزیو، سورہ بنی اسرائیل، گۄڈنِچے آیت منٛز، انہ هو السمیع البصیر۔ خداین کوٚر بیان، دوٚپُن، بہٕ چھُس سمیع البصیر، یعنی بہٕ چھُس بوزن وول تہٕ وٕچھن وول۔ گوٚو، بوزُن تہٕ وٕچھُن کٔمۍ سُنٛد صفت؟ بوزُن تہٕ وٕچھُن کٔمۍ سُنٛد صفت؟ تَلہٕ حض، وۄنۍ زَن پرٛژھٕ ہا بہٕ یِمن مولوی صٲبن، تُہۍ چھِوا وٕچھان؟ اہن حض، بہٕ دَپکھ شرک۔ کیٛازِ یہِ وٕچھُن چھُ کٔمۍ سُنٛد صفت؟ تُہۍ چھِوا بوزان؟ ہُہنٛدِ مُطابِق شرک۔ کیٛاہ سا زِ بوزُن چھُ خۄدا صٲبُن صفت۔ تَلہٕ سا تیٚلہِ چھُنا وٕچھِتھ لاگُن اوٚن، بوٗزِتھ لاگُن زوٚن، یِہنٛدِ فتوا مُطابِق۔ چھُنا؟ تیٚلہِ ما ہیٚکہِ بندٕ ؤنِتھ، "بہٕ چھُس بوزان تہٕ وٕچھان"؟ یہِ کٔمۍ سُنٛد صفت؟ مگر خۄدایَن دیُت اَسہِ اجازت، أمۍ دیُت یہِ صفت پننٮ۪ن بندن۔ سورہ دہر، آیت نمبر 2 منٛز کوٚرُن بیان، "فجعلناہ سمیعا بصیرا"، مےٚ ہسا بنوو یہِ انسان بوزن وول تہٕ وٕچھن وول۔ رۄبن دوٚپ، مے بنوو، مے دیُتُس یہِ بوزنُک طاقت تہِ دیُتُس مے، بوزنُک صفت تہِ دیُتُس مے، وٕچھنُک صفت دیُتُس مے۔ وۄنۍ چھِ یِتُے ہوت فرق، بہٕ چھُس حقیٖقی بوزن وول تہٕ وٕچھن وول، نہ دیُت مےٚ کٲنٛسہِ، نہ نی مےٚ کانٛہہ۔ بندٕ چھُ مجٲزی، أمِس دیُت مےٚ، بہٕ ہٮ۪کس نِتھ تہِ۔ کۭتیاہ چھِ گاش دار ٲسِتھ أنۍ بنان، کۭتیاہ چھِ بوٗزِتھ زٔلۍ بنان۔ رۄب چھُنہٕ یِوان یہِ صفت، مگر تٔمِس نِیہِ نہٕ فرق یِژٕے یوت۔ سُہ چھُ ذٲتی، أسۍ چھِ عطٲیی۔ سُہ چھُ حقیٖقی، أسۍ چھِ مجٲزی۔ یہِ فرق گژھِ زانٕنۍ۔ گوٚو أسۍ تہِ ہٮ۪کو ؤنِتھ اصٕل پٲٹھۍ لال چوکس منٛز، أسۍ تہِ ہٮ۪کو اصٕل پٲٹھۍ ژُوتٮ۪ن پٮ۪ٹھ ؤنِتھ، بہٕ چھُس بوزان تہٕ وٕچھان۔ اسہِ پٮ۪ٹھ گژھِ نہٕ شرکُک اطلاق، اسہِ لگہِ نہٕ شرکُک فتوا کینٛہہ۔ وۄنۍ یِم دِوان چھِ شرکُک فتوا، سُہ چھُ تِمن ٹینس بالہِ ہٕنٛدۍ پٲٹھۍ بٕتھِس یِوان واپس لاینہٕ۔ أدرِ زچہِ ہٕنٛدۍ پٲٹھۍ چھُ گژھان نٲلۍ۔ کیٛاہ یہِ چھُنہٕ شرک آسان؟ یہِ چھُ صفت اسہِ خۄدایَن دیُتمُت۔ یِتھے کٔنۍ اگر بہٕ واریاہ مثال دِمہٕ، ٹایم مۄکلہِ، بیٛاکھ اکھ مثال دِمہو۔ سورہ زمر، آیت نمبر 42 منٛز رۄب فرمان، "اللہ یتوفی الانفس حین موتہا"۔ تۄہہِ چھُو موت دِوان موت کہِ وقتہٕ پروردگار۔ وۄنۍ کُس چھُ موت دِوان؟ زُو کُس کران؟ یہِ چھُنا قرآن؟ یہِ کٔمۍ سُنٛد صفت؟ موت دِنۍ کٔمۍ سٕنٛز کٲم؟ تَلہٕ حض، أسۍ کیٛازِ وَنان سٲری تعزیتن پٮ۪ٹھ، ییٚلہِ ملکُل موت زُو چھُ کران؟ اگر اسہِ ووٚن شاہ ولایتس مشکل کشا، اسہِ ووٚن خواجہ معین الدین چشتیس غریب نواز، اسہِ ووٚن دستگیر صٲبس غوث اعظم، اگر اعتراض آو کرنہٕ، ہے، یہِ ہسا چھُ خۄدا صٲبُن صفت، یُس یہِ ونہِ غوث اعظم، سُہ بنیو مشرک، یُس ونہِ غریب نواز، سُہ بنیو مشرک، یُس ونہِ مشکل کشا، سُہ بنیو۔ بہٕ چھُس تٔمِس ونان، اہن، تیٚلہِ کیٛازِ چھِو تُہۍ ونان ملکُل موتن کوٚڑنس زُو، ملکُل موتن دیُتنس موت، سُہ تہِ چھُ مشرک۔ ییٚتہِ کُس بچہِ تیٚلہِ؟ دراصل چھُتھ نہٕ ژےٚ پوٚرمُتُے۔ سورہ سجدہ کھول، آیت نمبر 10 منٛز رۄب کران پانے بیان، "یتوفاکم ملک الموت، یتوفاکم ملک الموت"، تۄہہِ چھُو موت دِوان ملکُل موت، "الذی وکل بکم"، یُس مےٚ امہِ خٲطرٕ مقرر، یعنی ملکُل موت عزرائیلس دیُت یہِ صفت مے، یہِ چھُ میانہِ عطا کٔرمٕتہِ صفتہٕ سۭتۍ موت تۄہہِ دِوان۔ أمۍ سُنٛد موت دیُن گوٚو میونُے موت دیُن۔ یہِ چھا سارنٕے فِکرِ تران؟ ملکُل موت سُنٛد موت دیُن کٔمۍ سُنٛد؟ وٕچھ حض، نتہٕ اگر أڑۍ دَپن، نہ حض، ملکُل موت چھُ الگ، خۄدا صٲب چھُ الگ، تیٚلہِ واتہِ بستین منٛز ڈُو۔ خۄدا صٲب یی اَکٮ۪ن زُو کڑان کڑان، ملکُل موت صٲب یی اَکٮ۪ن، اَسہِ آسن جنازن پٮ۪ٹھ جناز پرٕنۍ۔ مگر خۄدایَن بنوو قانوٗن، أمۍ بنوو یہِ موتہٕ خٲطرٕ ملکُل موت، أمِس دیُتُن صفت، أمِس دیُتُن عطٲیی صفت۔ أمۍ سُنٛد زُو کڑُن گوٚو کٔمۍ سُنٛد زُو کڑُن؟ ییٚلہِ یہِ ہن مٲنِو ملکُل موت سُنٛد زُو کڑُن گوٚو رۄب سُنٛد زُو کڑُن۔ یہِ ہن کیٛازِ چھِو نہٕ مانان نبی سٕنٛز یٲری گٔے خۄداے سٕنٛز یٲری؟ یہِ ہن کیٛازِ چھِو نہٕ مانان عبدالقادر جیلانی سٕنٛز دستگیری چھِ خۄداے سٕنٛز دستگیری؟ یہِ ہن کیٛازِ چھِو نہٕ مانان حضرت شاہ ولایت علی المرتضیٰ، یہِ چھُ مشکل آسان کران؟ دراصل أمۍ سُنٛد مشکل آسان کرُن گوٚو خۄداے سُنٛدُے مشکل آسان کرُن۔ ییٚلہِ ہُہ ہن مٲنۍ، یہِ ہن تہِ مٲنۍ۔ یِژھ مثال آسہِ اَسہِ واریاہ، مگر بہٕ یِمہٕ بیٚیہِ واپس۔ تہٕ عرض اوسُس کران، نبی تاجدار صلی اللہ علیہ وسلم فرمو، ییٚمِس بہٕ چھُس مولا، شاباش، ییٚمِس، تٔمِس چھُ میون علی تہِ مولا۔ شاباش، تٔمِس چھُ میون علی تہِ مولا۔ میانیو عزیزو، میانیو دوستو، شاہ ولایت رضی اللہ تعالیٰ عنہ، ییٚمہِ ساتہٕ نبی کریمن بھایی چارہ مدینس منٛز قٲیِم کوٚر، اکھ صحابی بنووُن بیٚیِس صحابیس کیٛاہ بنوونس؟ بوے۔ اتہِ ژڑیو لاسٹس شاہ ولایت۔ شاہ ولایت آو، عبداللہ بن عمر کران روایت، دپان، یا ودان ودان، چشمو کی اوش ہاران ہاران در خدمت نبی اکرم صلی اللہ علیہ وسلم عرض کوٚرُن، یا رسول اللہ، ژےٚ حض کوٚرُتھ بھایی چارہ قٲیِم، ہتہٕ حض یا رسول اللہ، ژےٚ بنووتھن اکھ صحابی بیٚیِس صحابیس بوے، مگر یا رسول اللہ، مےٚ نہ حض بنیو بوے کٕہٕنۍ۔ بہٕ حض روٗزُس وۄنۍ کُنُے زوٚن۔ نبی تاجدارن فرمونس، اے علی، انت اخی فی الدنیا والآخرہ۔ ژٕ چھُکھ میون بوے دُنیاہس منٛز تہِ تہٕ ٲخرتس منٛز تہِ۔ نبی تاجدارن تھوو زٲنِتھ مٲنِتھ شاہی ولایت پننہِ خٲطرٕ۔ دوٚپنس، ژٕ چھُکھ میون بوے، ژٕ کر مےٚ سۭتۍ بھایی چارہ، ولہٕ ژٕ کر مےٚ سۭتۍ بھایی چارہ، ییٚتی یوت نہٕ کینٛہہ، فی الدنیا والآخرہ، ییٚتہِ تہِ چھُکھ ژٕ مےٚ بوے تہٕ تتہِ تہِ چھُکھ ژٕ مےٚ بوے۔ شاباش، ییٚتہِ تہِ چھُکھ ژٕ مےٚ بوے، تتہِ تہِ چھُکھ مےٚ ژٕ بوے۔ شاہی ولایتس اوس اللہ تعالیٰ ہن تھوٚد درجہٕ دیُتمُت۔ ییٚلہِ جنگِ خیبر لوٚگ، قلعہ خیبر چھُنہٕ گژھان فتح۔ نبی کریمن کرنوو کرٛیک ڈاوُن سٲرسٕے قلعس نیٚبٕرۍ کِنۍ۔ صحابہٕ چھِ تہٕ سوٗزُن صدیق اکبر فوج ہٮ۪تھ۔ مگر صدیق اکبر رضی اللہ تعالیٰ عنہن ہیوٚک نہٕ یہِ قلعہٕ فتح کٔرِتھ۔ اَمہِ پتہٕ سوٗزُن فاروق اعظم، یُتھ بہادُر صحابی، یہِ تہِ آو واپس۔ تہٕ نبی تاجدار صلی اللہ علیہ وسلم صحابہٕ سب گٔے سٲری پریشان۔ بٔڑۍ زٕ کمانڈر آیہِ سوزنہٕ، مگر قلعہٕ گوٚو نہٕ فتح۔ نبی کریمن فرموو صحابہٕ صٲبن، میانیو صحابو، بخاریُک حدیث، مشکاتُک حدیث، پگاہ دِمہٕ بہٕ تہنٛدِس دستِ پاکس منٛز جنڈٕ، یُس خیبرُک قلعہٕ کرِ فتح۔ اور سُہ چھُ کران خدایس تہٕ نبیس سۭتۍ محبت، تہٕ خدا تہٕ نبی چھُ تٔمِس سۭتۍ محبت کران۔ باخدا چھِ محدثین عظام لیکھان، دپان صحابہ کبارن لارے اتھ رٲژ بے قرٲری۔ سٲری چھِ کٲشِر پٲٹھۍ وۄٹہٕ نِندٕر کران، سٲری چھِ بے قرار۔ اما یہِ شرف کٔمِس یی سُہ بخش؟ سٲری دپان، واے، مے میلہِ ہا، آ، سند میلہِ ہا، أمِس سۭتۍ چھُ خدا تہٕ نبی محبت کران، یہِ چھُ خدایس تہٕ نبیس سۭتۍ محبت کران۔ سٲری صحابہٕ چھِ راتس، صبحن ییٚلہِ گوٚو نمازِ فجر کوٚرُکھ ادا، صبحُک وقت ییٚلہِ آو، نبی تاجدارن کٔرۍ سٲری صحابہٕ جمع۔ ییٚلہِ سٲری گٔے جمع، فرمووُن، "این العلی؟" ہے میانیو یارو، مےٚ ؤنِو میون علی کتہِ؟ رضی اللہ عنہ۔ شاہی ولایت کتہِ؟ أمِس اوس چشمانِ مبارکن اوٚش دود۔ شاباش، کیٛاہ اوسُس؟ یہِ اوس نہٕ گوٚمُت اَمہِ ساتہٕ اَتھ منٛز شٲمِل۔ کُس تام گوٚو کھڑا، عرض کوٚرُن باادب، یا رسول اللہ، شاہی ولایتس چھُ چشمن تکلیف۔ نبی تاجدارن فرمونکھ، یوٗرۍ أنۍہوٗن۔ رسول کریمن ییٚلہِ پننِس بارگاہس منٛز اوٚن، پننہِ دستِ مبارکہٕ سۭتۍ، انگشت مبارکہٕ سۭتۍ تُلُن پننہِ دہانُک لعابِ مبارک، یہِ کوٚرُن شاہی ولایت سٕنٛدٮ۪ن چشمن پھِرنووُن، یکدم گٔے شاہی ولایت سٕنٛز چشمہٕ ٹھیٖک۔ نہ ٹیبلٹ، نہ مٲلِش، نہ کانٛہہ قطرٕ دوا، بلکہ نبی پاکن ہُنٛد لعابِ دہن۔ یہِ آو چشمن متھنہٕ، تورے لٔج نہٕ راوی کران بیان، زن اوس نہٕ چشمن دود۔ اتی تُل نبی کریمن یہِ جنڈٕ، دیُتُن شاہی ولایتس، اے علی، رٹھ یہِ علم اسلام، رٹھ یہِ جنڈٕ، نیر کرُن خیبرُک قلعہٕ فتح۔ شاباش، گژھ کرُن خیبرُک قلعہٕ۔ شاہی ولایتن کوٚر عرض، یا رسول اللہ، توٚتانۍ لڑا بہٕ، توٚتانۍ کرا بہٕ، ییٚتہِ چھُ بیت المال اَسہِ۔ بیت المال خٲطرٕ چھُ، تۄہہِ چھو پَیی، آز چھُ أکِس رۄپیَس 70 رۄپیَن ہُنٛد ثواب۔ وٕنکٮ۪ن چھُ صدقہ فطر، وٕنکٮ۪ن چھُ زکوٰۃ دِنُک ٹائم، اور یِمن کٔرِو بھرپوٗر مدد۔ اللہ تعالیٰ کَرِوٕ انشاءاللہ تُہنٛدٮ۪ن خانن تہِ مدد، تُہنٛدِس کاروبارس کرِ برکت۔ اللہ تعالیٰ تھاوِوٕ تۄہہِ سارنٕے سلامت۔ یِمن کٔرِو بھرپوٗر مدد، یُس اوقاف یی تۄہہِ برونٛٹھ کُن، یِم چھِ ییٚکیٛاہ پکان، یِمن کٔرِو سٲری مدد، اللہ تعالیٰ کرِ تُہنٛدٮ۪ن خانن مدد۔ بہرحال، توجہ سان بوٗزِو۔ نبی کریم صلی اللہ علیہ وسلمن فرمونس، اے علی، نرمی ورتٲوِو، گۄڈٕ دِزٮ۪کھ دعوت۔ اگر اسلام قبول کوٚرُکھ، پتہٕ ؤنۍزٮ۪کھ اسلامٕکۍ حقوٗق کیٛاہ چھِ، قانوٗن کیٛاہ چھُ، اسلامُک حد کٔرۍزٮ۪کھ بیان۔ توٚتام یوٗت کال تِم مٲدانس منٛز اگر آیہِ، تیٚلہِ چھُ لڑُن۔ قسم با خدا، شاہی ولایت رضی اللہ تعالیٰ عنہ، یُس اتھ بوٚڑ کمانڈر پٮ۪ٹھ اوس اعلیٰ، ییٚلہِ وۄنۍ أمِس یہِ اندو اندو باسیو تہٕ یہِ درٛاو نٮ۪بر، أمۍ لوگ شاہی ولایتس سۭتۍ جنگ کرُن۔ شاہی ولایتن پوو یہِ دوٚیمہِ وارِ منٛز پتھر، گردن پیٚیہِ ہُکُن پتھر۔ اتی گوٚو نعرۂ تکبیر، نبی تاجدارن سمجھ کہِ شاہی ولایت گوٚو کامیاب۔ فرماوان وۄنۍ اوس اتھ پھاٹک اکھ بنٛد، دروازٕ اکھ دِتھ اتھ قلعس، یہِ اوس، اتھ اوس نہٕ کٕہٕنۍ ہٮ۪کان۔ شاہی ولایتن اوٚن دستِ پاک سۭتۍ یہِ دروازٕ نٮ۪بر کٔڑِتھ۔ اکھ روایت چھِ دپان، یہِ روٚٹُن تلہٕ پننِس دستِ مبارکس پٮ۪ٹھ، صحابی کھٔتۍ أتھۍ پٮ۪ٹھ، کھٔتۍ پیٚٹھۍ کِنۍ دیوار کِنۍ تہٕ کوٚرُکھ خیبرُک قلعہٕ فتح۔ بیٛاکھ روایت دپان، یہِ کوٚرُن جنگس منٛز زِرٕ بدل استعمال، سپر بدل استعمال، ڈال بدل استعمال۔ دپان، شاہی ییٚلہِ قلعہٕ گوٚو مکمل فتح، دپان، امہِ پتہٕ لگوو شاہی ولایتن یہِ دروازٕ یِتھ پٲٹھۍ۔ راوی کران بیان، دپان، 40 نفرو ہیوٚکُے نہٕ یہِ دروازٕ۔ اللہ، ییٖژ قوت، ییٖژ طاقت اوس شاہِ ولایتس خداین عطا۔ ہر کُنہِ جنگس منٛز اوس شاہِ ولایت الحمدللہ نبی تاجدارس ہر کُنہِ جنگس منٛز کامیاب، یہِ ہسا یہِ کامیاب گژھان۔ اور اللہ تعالیٰ ہن کوتاہ حکمت ٲسٕس دِژمٕژ۔ تۄہہِ چھُو بوٗزمُت حدیث۔ نبی تاجدار صلی اللہ علیہ وسلم فرمو، انس بن مالک کرن بیان، عن انس رضی اللہ تعالیٰ عنہ قال، قال رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، انا دار الحکمہ و علی بابها۔ نبی کریمن کوٚر بیان، بہٕ چھُس حکمتُک، واریاہ بوٗزِو، گرٕ، شاباش، بہٕ چھُس حکمتُک، شاہِ ولایت چھُ تمیُک دروازٕ۔ بیٚیِس روایتس اندر درج، نبی کریمن فرمو، حضرت حاکمن تہِ چھُ کوٚرمُت پننہِ کتابہِ منٛز یہِ درج، بڑیو بڑیو علماء کوٚرمُت درج۔ نبی کریمن فرمو، انا مدینۃ العلم و علی بابها۔ بہٕ چھُس یعنی علمُک شہر، شاہِ ولایت چھُ تمیُک دروازٕ۔ دوٚپُن، بہٕ چھُس علمُک شہر، شاہِ ولایت چھُ تمیُک۔ بیٚیہِ جایہِ ووٚنُن، دوٚپُن، بہٕ چھُس علمُک گرٕ، بہٕ چھُس حکمتُک گرٕ، شاہِ ولایت چھُ تمیُک۔ ٹایم مۄکلیو، بہٕ کرٕ ہا أمۍ سٕنٛز علمی شان کیٛاہ ٲس، حکمت۔ مگر اکھ کتھ ونو، ییٚلہِ نبی تاجدارن یہِ مُلکہِ یمن سوٗز قٲضۍ بنٲوِتھ، قاضی القضا بنٲوِتھ، شاہِ ولایتن کوٚر عرض، یا رسول اللہ، ہتہٕ حظ بہٕ کیٛاہ ہٮ۪کہٕ تتہِ فٲصلہٕ کٔرِتھ؟ نہ حظ، مےٚ کتہِ چھُ تیوٗت علم، نہ حظ، مےٚ کتہِ چھِ تیٖژ حکمت، نہ حظ، مےٚ کتہِ چھِ تیوٗت سونٛچ کہِ بہٕ ہٮ۪کہٕ تتہِ کانٛہہ فٲصلہٕ کٔرِتھ، بیٚیہِ ییٚلہِ سرزمیٖنس پٮ۪ٹھ کایناتُک نبی آسہِ موٗجوٗد۔ دپان نبی کریمن اوٚن پننِس ذاتس برونٛٹھ کُن، اتی تُجُن یہِ پنُن دستِ معاف، دستِ پاک تہٕ لگوونس یِتھ کٔنۍ سیٖنس۔ شاہِ ولایت دپان، یُتھُے نبی کریمن مےٚ یِتھ کٔنۍ لگوو دستِ مبارک، مےٚ گٔے حالتھٕے چینج۔ أنٛدرٕ گٔے ییٖژ گرٛٮ۪کھ، أنٛدرٕ گٔے ییٖژ گرٛٮ۪کھ، شاہِ ولایت علی المرتضیٰ رضی اللہ تعالیٰ عنہ لٲگۍ بٔڑۍ بٔڑۍ فٲصلہٕ کرٕنۍ۔ بہٕ دِمہٕ تۄہہِ فٲصلہٕ منٛز اکھ فٲصلہٕ۔ اکہِ دۄہ ٲسۍ روایتن اندر درج، زٕ یار درٛاے سفرس، زٕ یار درٛاے، أکِس اوس زادِ راہ، أکِس آسہٕ پانٛژھ ژۄچہِ، بیٚیِس آسہٕ ترٛےٚ ژۄچہِ۔ یِمو دوٚپ أکسٕے جایہِ، وۄنۍ کھٮ۪مو یِکوَٹَے۔ بیٖٹھۍ دۄنوَے، ترٛووُکھ دسترخوان، رلایکھ ژۄچہِ تہٕ لوگُکھ کھیوٚن۔ أتھۍ سۭتۍ آو اَپٲرۍ مُسافِر اکھ۔ أمۍ کٔر سلام، أمِس مُسافِرس تہِ کوٚرُکھ آلو۔ دوٚپُس، وَلہٕ بیٚہہ تہٕ کھےٚ۔ کوٚرُکھ یہِ تہِ شریٖک۔ یہِ مُسافِرن ییٚلہِ یَڈ بٔرِتھ کھیوٚو، یِمو تہِ کھیوٚو، ییٚلہِ یہِ مۄکلیو سورُے، أمۍ تُلۍ 8 درہم تہٕ دوٚپنکھ، یہِ گوٚو میانہِ طرفہٕ وۄنۍ تۄہہِ ہدیہِ۔ یہِ گوٚوٕ تۄہہِ میانہِ طرفہٕ، یہِ بٲگرٲیزیو پانہٕ ؤنۍ۔ مُسافِر درٛاو۔ ہُمۍ کٔر کٲم، کٔمۍ؟ ییٚمِس یِم پانٛژھ ژۄچہِ آسہٕ۔ أمۍ ووٚن ہُمِس، دوٚپنَس، ہتو، مےٚ آسہٕ پانٛژھ ژۄچہِ، مےٚ گٔے 5 درہم۔ ژےٚ آسَے ترٛےٚ ژۄچہِ، ژےٚ گٔیی۔ ہُمۍ تُج لڑٲے، دوٚپنَس، ہے، نسا، یہِ کیٛاہ؟ یہِ گوٚو نہٕ اِنصافٕے۔ اَسہِ ہے ژۄچہِ کھیٚیہِ یِکوَٹَے۔ اَسہِ ہے شرکت دِژ اَسہِ ژۄچہِ یِکوَٹَے۔ وۄنۍ دِتۍ أمۍ درہم 8، اَتھ منٛز یِنے ژےٚ ژور، مےٚ یِن ژور۔ یِمن گوٚو جھگڑٕ۔ کٔمۍ تام دوٚپُکھ، ہے، ییٚتہِ چھُو شاہِ ولایت علی المرتضیٰ، تٔمۍ سٕے نِش کٔرِو فٲصلہٕ۔ وٲتۍ دۄنوَے یار نے حضرت شاہِ ولایتس۔ وٕچھِو، کمہِ حکمتُک دروازٕ اوس۔ وٕچھِو، کمہِ علمُک دروازٕ اوس، ییٚلہِ أمِس نِش وٲتۍ۔ أمۍ ووٚن ہُمِس سیوٚدُے، ییٚمۍ ییٚلہِ یہِ واقعہ بوٗز، شاہِ ولایتن دیُت پہرس کھنڈس دھیان، دوٚپُن ہُمِس، ییٚمِس ترٛےٚ ژۄچہِ، دوٚپنس، بوے چھُے دِوان 3 درہم تہٕ رٹ۔ رٹ 3 درہم۔ أمۍ دوٚپ، نہ حظ، یہِ نَے گوٚو فٲصلَے ٹھیٖک۔ نہ حظ، یہِ کَتہِ گوٚو اِنصاف؟ یہِ کَتہِ گوٚو فٲصلہٕ؟ أسۍ حظ چھِ یِکوَٹَے شریٖک، اَسہِ دِتۍ تٔمۍ دۄنوٕنی 8 درہم۔ دوٚپنَس، ہتو، تیٚلہِ چھُے حِسابَن واتان اَکوے۔ دوٚپنَس، نہ حظ، مےٚ ترٛےٚ ژۄچہِ آسہٕ۔ دوٚپنَس، تیٚلہِ چھُے حِسابَن۔ دوٚپنَس، وَلہٕ بوز۔ دوٚپنَس، چانہِ آسہٕ ترٛےٚ ژۄچہِ اور ییٚمہِ سٕنٛدِ آسہٕ پانٛژھ ژۄچہِ۔ کھٮ۪نہٕ وٲلۍ ٲسۍ ترٛےٚ، کٔرِو أکِس ژۄچہِ ترٛےٚ ترٛےٚ ٹُکڑٕ۔ 8 تہِ یا؟ دوٚپنَس، وۄنۍ بَنے کٔژ؟ 24 ٹُکڑٕ۔ ٲٹھ کھیٚیَتھ ژےٚ، ٲٹھ کھیٚیہِ ییٚمۍ، ٲٹھ کھیٚیہِ مہمانَن۔ گٔے نا 24 تِمَے؟ یِم تۄہہِ کھیٚیوٕ ترٛیٚیو ژۄچہِ، ژۄچہِ آسہٕ کُل کٔژ؟ ٲٹھ۔ اَتھ ییٚلہِ ٹُکڑٕ کَرو ترٛےٚ ترٛےٚ، گوٚو اَمیُک مطلب گوٚو تُہۍ نِیِو ٲٹھ ٲٹھ ٹُکڑٕ حِصہٕ۔ ژےٚ کھیٚیَتھ ٲٹھ، ییٚمۍ کھیٚیہِ ٲٹھ، تٔمۍ کھیٚیہِ ٲٹھ۔ ژےٚ ییٚمہِ ساتہٕ ترٛٮ۪ن ژۄچَن ٹُکڑٕ گٔے، تِم بَنے 3 تِیا 9۔ ژےٚ چھے ٲٹھ کھٮ۪مژٕ مہمانَن، نہ، ژےٚ چھَتھ ٲٹھ کھٮ۪مژٕ پانَس۔ چانہِ منٛز چھُ مہمانَن کھیوٚمُت اَکوے ٹُکڑٕ۔ ہُمِس آسہٕ، شاباش، 5 تِیا 15۔ أمۍ چھِ ٲٹھ کھٮ۪مژٕ پانہٕ، ستھ بچے، ستھ چھِ کھٮ۪وان مہمان۔ أمۍ دِتۍ 8 درہم، ستھ واتن ییٚمِس، ژےٚ واتی اَکوے۔ دپان یہِ شخص چھُ دپان، ہاے، مےٚ آسہِ ہا گۄڈے رٔچھمٕژ 3 درہم۔ یہِ اوس شاہِ ولایتس، کیازِ انا دار الحکمہ۔ نبی کریمن فرمو، بہٕ چھُس حکمتُک گھر، و علی بابہا۔ شاہِ ولایت چھُ امیُک دروازٕ۔ وٕچھِو دروازٕ پتہٕ وٕچھِو، ہا؟ علمہٕ کِس گرس کیٛاہ آسہِ ہا کمال، نبی سٕنٛدِس، ہا، ذاتس کیٛاہ آسہِ ہا کمال۔ یہِ گوٚو امہِ علمہٕ کہِ دروازٕ کہِ، ہا، شہرٕ کہِ دروازٕ کہِ حال۔ یُتُے یوت نہٕ کیٛاہ، اکہِ لٹہِ گوٚو ترٛٮ۪ن شخصن چھِ شرکایہِ 17 اوٗنٹ۔ کٔژ؟ وۄنۍ چھِ حصہٕ کران، یِمن چھُنہٕ گژھان حصے۔ کیٛاہ چھُکھ نہٕ گژھان؟ اَتہِ چھُ پٮ۪وان اوٗنٹ مارُن، نتہٕ چھِ پٮ۪وان پونٛسہٕ دِنۍ۔ یِم آیہِ شاہِ ولایت علی رضی اللہ تعالیٰ عنہ چھِ ترٛےٚ شریٖک، اکھ چھُ نصفُک شریٖک، بیٛاکھ چھُ ترٛیٚیمہِ حصُک شریٖک، بیٛاکھ چھُ نٔیمہِ حصُک شریٖک۔ مگر اَسہِ کر تہٕ تیُتھ فٲصلہ، اَسہِ گژھِ نہٕ کانٛہہ اوٗنٹ پیوٚن مارُن، نہ گژھِ پیٚنۍ أکِس شریٖکس بیٚیِس شریٖکس پونٛسہٕ دِنۍ۔ اَتہِ چھِ بٔڑۍ بٔڑۍ علماء دانشور بِہِتھ، دوٚپُکھ، یہِ چھُنہٕ مُمکِنٕے۔ دوٚپُکھ، یہِ چھُنہٕ۔ پننہِ جایہِ چھِ دانشور کران اتھ مجلس منٛز پننہِ جایہِ کتھٕ۔ دوٚپُکھ، توتہِ پیٚیَن زٕ ترٛےٚ اوٗنٹ مارٕنۍ۔ کیازِ؟ 17 اوٗنٹن منٛز ییٚلہِ ییٚمِس نصف چھُ، تٔمِس یِن 8.5۔ شاباش، تٔمِس یِن۔ ییٚمِس ترٛیٚیِم حصہٕ تہٕ تٔمِس یِن 5.5۔ کتھ چھا سمجھ یِوان؟ ییٚمِس نٔیِم حصہٕ تہٕ کم سے کم دوٗنہٕ زٕ تہِ یِیٖنس۔ اتھ چھُ ضروٗر زٕ ترٛےٚ اوٗنٹ ذبح کرٕنۍ، یِمن چھُ ماز، نتہٕ چھُکھ پونٛسہٕ دِنۍ۔ شاہِ ولایتن دوٚپُکھ، کٕہٕنۍ پرواے چھُنہٕ۔ أمۍ دیُت غلامس حُکُم، دوٚپنس، غلام، أنٛدرٕ کنہِ اَن میون اوٗنٹ کٔڑِتھ۔ أمۍ اوٚن شاہِ ولایت سُنٛد اوٗنٹ کٔڑِتھ، دوٚپنس، تھاوُکھ یِم اوٗنٹ سٲری لٲنہِ لٲنۍ، پتہٕ کَیہِ گنٛڈُکھ میون اوٗنٹ۔ ییٚلہِ أسۍ 17 تھٲیِکھ لٲنۍ لٲنۍ تہٕ 18ہِم تھووُکھ شاہِ ولایت سُنٛد اوٗنٹ۔ دوٚپنکھ، ؤنِو سا، وۄنۍ کٔژ اوٗنٹ چھِ؟ یِمو دوٚپُس، 18۔ دوٚپنکھ، یُس یہِ نصفُک شریٖک چھُ، تُلِو سا سُہ نَوو منٛز، ٲٹھو منٛز نَو۔ تٔمۍ دِژ نَوَن تھپھ تہٕ درٛاو۔ تُلِن نَو پنُن حُکُم۔ دوٚپنکھ، یُس یہِ ترٛیٚیمہِ حصُک شریٖک چھُ، شاباش، تُلِن سا سُہ پنٕنۍ شےٚ۔ سُہ گوٚو، ییٚلہِ 18ن ؤتھۍ نَو، تتہِ کٔژ روٗدۍ؟ شاباش، کٔژ روٗدۍ؟ نَو۔ دوٚپنس، تُلِن سُہ شےٚ۔ تٔمۍ تُلۍ امہِ منٛز شےٚ، اتہِ کٔژ روٗدۍ وۄنۍ؟ ترٛے۔ شاہِ ولایتن کٔر کٲم، دوٚپنکھ، ییٚمِس نٔیِم حصہٕ چھُ، تُلِو سُہ پنٕنۍ زٕ۔ غلامس دوٚپُن، تُل میون اوٗنٹ تہٕ تھاوُن بیٚیہِ گانس منٛز۔ نہ پیٚیہِ اتہِ گٔے سٲری، دوٚپُکھ، سبحان اللہ، شاہِ ولایتس کوتاہ دیُتمُت خداین حکمت، شاہِ ولایتس کوتاہ دیُتمُت پروردگارن عنایت۔ نہ پیوٚو اوٗنٹٕے مارُن، نہ پیٚیہِ پونٛسَے دِنۍ۔ سٲری گٔے حیران۔ اکہِ دۄہ گوٚو لڑٲے دۄن زنن مۄہنین، أکِس اوس نیٚچوٗ، أمۍ اوس تھوٚمُت یہِ ییٚتھس خبر کوٚت تام کیٛاہ تام چیٖز انہِ، أمِس دیُت بیٚیہِ زنن مۄہنی تھپھ۔ اتہِ گٔے بازرس منٛز لڑٲے، ہۄکھ چھِ دپان یہِ چھُ میون، ہۄکھ چھِ دپان اتہِ ما چھُ ہوٚتہِ کینٛہہ، سرٹیفکیٹ ہا، سندا، اتہِ چھُنہٕ کِہیٖنۍ، اتہِ کیٛاہ کرِ؟ ہُہ چھُ دپان میون نیٚچوٗ، یہِ دپان میون نیٚچوٗ۔ ییٚلہِ جگڑٕ گوٚو بازرس منٛز، سمے دُکاندار سٲری، دوٚپُکھ، ہو گوٚو کیٛاہ، وۄنۍ کتہِ پرٛزناوہون اصلی موج چھۄکھ؟ تہٕ واتنٲیِکھ، دوٚپُن، یہِ ہیوٚن شاہِ ولایتس۔ ییٚلہِ شاہِ ولایتس نِش أنِن، شاہِ ولایتن ووٚن یِمن سیوٚدُے، دوٚپنکھ، ہے خۄدایس کھوٗژِو، ییٚمۍ سُنٛد یہِ نیٚچوٗ چھُ، سُہ نِیِو واپس، باقٕے یۄس غلط دعوت چھِ کران۔ اتہِ دوٚپ ساروٕے، نہ، دۄنوَے، یہِ چھُ سون۔ شاہِ ولایتن دیُت غلامس حُکُم، دوٚپنس، غلام، ان آرٕ۔ شاباش، ان۔ اتھ کرو أمِس شُرِس زٕ حصہٕ۔ ییٚلہِ نہٕ یہِ مانان چھُ، نصف دِمو ہُمِس، نصف دِمو ییٚمِس، یۄس آرجِنل موج چھِ، أمِس ووٚتھ عٲرق۔ ماجہِ ہٕنٛز شفقت، اصلی چھُنہ شاہِ ولایتس یی نٔرراوُن۔ أمِس ووٚتھ عٲرق تہٕ أمِس گوٚو رویس رنگٕے چینج۔ یہِ لٔج ودن ودن کرنہِ۔ حضرت شاہِ ولایتس عرض، ہتن ژٕ کیٛاہ کرکھ عرض؟ دوٚپنس، ہمشیرا کوٗرِ، أسۍ ترٛاوو چیٖر بچس، تُہۍ ییٚلہِ نہٕ ماننٕے چھُو۔ دوٚپنس، نہ حظ، مہ حظ ترٛاو چیٖر، یہِ نہ حظ چھُے میون کینٛہہ، بٕے حظ افزیار۔ یہِ چھُے ہُمۍ سُنٛدُے، مگر بچس مہ ترٛاو تہٕ چیٖر۔ ہتہٕ حظ بچہِ مت مار تن، أمِس مہ ترٛاو تہٕ چیٖر، یہِ حظ چھُے أمۍ سُنٛدُے۔ شاہِ ولایتن زون، دوٚپُن، ہُمِس گوٚو نہٕ اثرا وثرا، امیُک مطلب گوٚو غلط دعوا سۄے کران۔ شاہِ ولایتن تُل بچہِ تہٕ دِتُن أمسٕے خاتوٗن۔ یۄس بِچارِ دوٚپ، دوٚپُن، یہِ چھُنہٕ میون۔ دوٚپُن ہُمِس، ژٕ منٛدچھیکھ نہ میٲنِس بارگاہس منٛز اپُز دعوا کرنہٕ۔ یہِ اوس سٲنِس شاہِ ولایتس اللہ تعالیٰ ہن تھوٚومُت۔ تہٕ یِہوٚے آو خلیفہٕ بناونہٕ۔ یہِ اوس ژوٗرِم خلیفہٕ۔ مگر شاہِ ولایتن دِژ لاسٹس انفارمیشن، تہِ تہِ بوٗزِو تُہۍ، بس بہٕ کرٕ اختتام۔ دوٚپُن، نبی پاکن فرمونس، دوٚپُن، مےٚ ہسا فرمو رسول کریم، اے علی، چٲنۍ حالت تہٕ چٲنۍ مثال چھِ عیسیٰ علیہ السلام سٕنٛدۍ پٲٹھۍ۔ زٕ گروپ، اکھ گروپ اوس یہوٗدۍ، تِمو کوٚر تیٖژ عداوت تہٕ تیوٗت بغض حضرت عیسیٰ سۭتۍ، اَہنٛدِ ماجہِ لگٲوٕکھ تہمت۔ پتہٕ دوٚپنس، نصرانیو کوٚر تیوٗت محبت، تِمو کوٚر باؤنڈری کراس۔ تتھ محبتس منٛز کوٚرُکھ حضرت عیسیٰ ہس دوٚپُکھ، نیٚچوٗ خۄداے سُنٛد، نتہٕ وَنیوس خۄدا۔ چٲنِس بارس منٛز تہِ آسن زٕ گروپ۔ اکھ کرِ ژےٚ سۭتۍ۔ شاہِ ولایت گوٚو کھڑا۔ دوٚپُن، اے لوٗکو، خبردار، کن مُژرٲیِتھ بوٗزِو، میٲنِس بارس منٛز تہِ آسن زٕ شخص، تِم گژھن ہلاک، زٕ گروپ گژھن ہلاک۔ اکھ کرِ مےٚ تیوٗت محبت، تیوٗت محبت، تیوٗت محبت، تِم نیرن بونڈری نٮ۪بر، تِم کرن مےٚ کُن تِم تِم چیٖز، تِم تِم کتھٕ منسوٗب، یِم نہٕ مےٚ منٛز آسن، تِم تہِ ہلاک۔ اور اکھ جماعت آسہِ تِم، تِم کرن مےٚ سۭتۍ تیوٗت بغض، تیوٗت بغض، تیوٗت عداوت، اور تِم لگاین مےٚ تہمت۔ برابر، برابر چھُ اَسہِ یِمن دۄن گروپن نِش بچُن۔ اَسہِ چھُنہٕ حدٕ نٮ۪بر تہِ نیرُن، شاباش۔ اَسہِ چھُنہٕ شاہِ ولایتس سُنٛد بغض تہِ تھاوُن، بلکہِ الحمدللہ أسۍ اہل سنہ والجماعت یِم چھِ، أسۍ چھِ شاہِ ولایتس سۭتۍ محبت تہِ کران، مگر أمِس تہِ چھِ برابر سُے درجہٕ دِوان، یہِ نبی سٕنٛدِ وقتہٕ پٮ۪ٹھ آو صحابہ کبارن، خصوصاً ژورن یارن، ابا بکر صدیق، حضرت فاروق اعظم، حضرت عثمان ذوالنورین، حضرت شاہِ ولایت رضوان اللہ تعالیٰ علیہم اجمعین دِنہٕ۔ گۄڈٕنِکِس نمبرس پٮ۪ٹھ حضرت ابا بکر صدیق، دوٚیمِس نمبرس پٮ۪ٹھ حضرت فاروق اعظم رضی اللہ تعالیٰ عنہ، یِتھَے کٔنۍ ترٛیٚیمِس نمبرس پٮ۪ٹھ عثمان غنی، ژوٗرمِس پٮ۪ٹھ شاہِ ولایت۔ یِمے ژور تہٕ الحمدللہ أسۍ چھِ اہلِ بیتن سۭتۍ تہِ محبت کران، أسۍ چھِ صحابہ کبارن سۭتۍ تہِ محبت کران۔ یی چھِ اہل سنت والجماعتٕچ نشٲنی۔ اور اللہ تعالیٰ ہن دیُت پتہٕ أمِس، یہِ بنیو ژوٗرِم خلیفہٕ شاہِ، مگر ولایتس منٛز بنوو یہِ رسول کریمن بادشاہ، اوے چھِ أمِس ونان شاہِ ولایت۔ أمۍ سُنٛدُے عرس مبارک اوس آز، تہٕ اَسہِ اگر بُجہِ ہُنٛد سترکونٕے آو موقعہٕ بیان کرنس، اللہ تعالیٰ ہس ونو یِہوٚے، رۄبا، اَسہِ دِ تِہنٛدِس تعلیٖماتس پٮ۪ٹھ، تِہنٛدِس سیٖرتس پٮ۪ٹھ پکنُک توفیٖق، اَسہِ دِ اہلِ بیتس سۭتۍ محبت کرنُک توفیٖق، تِہنٛدِس تعلیٖماتس پٮ۪ٹھ عمل کرنُک۔ اَسہِ کر خدایا اولیاءن ہٕنٛدِ کرامن ہٕنٛدِ اتھ وتہِ پٮ۪ٹھ تھاو قٲیِم تہٕ دٲیِم، یِمن سۭتۍ کر اَسہِ محبت عطا۔ رۄبا، یُس ییٚتہِ اولیاء کرامو مِشن دیُت، پروردگارا، اَسہِ پٮ۪ٹھ تٔتھۍ پٮ۪ٹھ قٲیِم تہٕ دٲیِم۔ تِہُنٛدُے مِشن چھُ صحیح، تِمنٕے سۭتۍ روٗزیو سٲری وابستہٕ۔ ییٚتہِ صوٗفی بزرگو اولیاء دیُتوٕ، اور آز یِم نوٚو گایڈنس چھِ گژھان، اور اَمہِ نِش بچٲیِو پنُن پان۔ اولیاءن، بزرگن تہٕ خداے سٕنٛدٮ۪ن ٹاٹھٮ۪ن تہٕ اہلِ بیتن نِش چھِ لُکھ دوٗراونہٕ یِوان، اور یِمو چیٖزو نِش کٔرِو۔